السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھِنہٕ نہ سبسکرایبٕچ ضروٗرت، نہ وَنو أسۍ سبسکرایب کٔرِو، نہ وَنو أسۍ کینٛہہ کٔرِو۔ بِلکُل۔ یہِ چھُ وسیٖم، یہِ چھُ تۄہہِ آسِوٕ پَیی راز زِمنَن، وسیٖم رضویَن چھُ راز ووٚنمُت زِ قرآن چھُ نعوذ باللہ، نعوذ باللہ من ذالک، قرآن چھِ 120 آیتہٕ، یِم چھِ غلط۔ یہِ چھُ ہر کٲنٛسہِ، یہِ چھِ حماقتٕچ کَتھ گۄڈٕ۔ ہر کٲنٛسہِ مُسلمانَس چھُ وٕنکیٚن اِکوَٹہٕ روزُن، أمِس گژھِ سخت سے سخت کاروٲیی کَرٕنۍ۔ ضروٗر، ضروٗر۔ مگر یہِ ویٖڈیو وٕچھزیون تُہۍ اولہٕ پٮ۪ٹھ ٲخرَس تام وٕچھزیون تُہۍ ویٖڈیو۔ تہٕ چلو کَرو ویٖڈیو شروٗع۔ تام صبرے کران چھُے، صبر چھے جنتٕے سامانے موجی۔ اے خۄداے، بہٕ وٕچھٕ ہا خبر یَتھ ٹیلے وۄژنَس چھا پتہ، مےٚ تَگیا گۄڈٕ لاگُن۔ تَمہِ دۄہ آسہِ ہا سکوٗلَس اَندَر ژومُت، مےٚ اوس ہمیشہ اوسُس سکوٗلَس پٔتۍ کِنی پَران۔ یہِ چھُ Z2، دِمہوس۔ ہتو بٮ۪مارے، ہتا گوٚو خبر، ہتو رٔچھِو تلوارو۔ او یتھ لاگ تہٕ خبر، ہتو بیٚیہِ گوٚو بٮ۪مار، ہتو گوٚو تونترا، ہتو گۄنہَن شانو پھٹہِ، ہتو جلدی تر تہٕ ہا پھٹہِ۔ السلام علیکم۔ وعلیکم۔ کیٛاہ ٹھیٖک ہو؟ ہتا اوا ٹھیٖک ہو، یتھ لاگ تہٕ لگیو وُنہِ خبر، بہٕ ہا وٕچھٕ ہا خبر، بہٕ ہا نیرٕ ہا پتہٕ باغس کُن۔ اَتھے تونترا کِتھ چھے گۄڈٕ دٔترِ آسان اَتھن۔ کیٛاہ حظ چھُ گوٚمُت پھٹِمو؟ نہ۔ تیٚلہِ کیٛاہ حظ چھُ دٔلیٖل؟ رولہ بالا، یہِ آز کیٛاہ لاگو؟ لاگہٕ کانٛہہ اَصٕل پَہَن خبر، کٲشِر پَہَن، اُردو پَہَن ہا چھِ مےٚ تاران سَمجھی۔ أمِس موٚزوٗرَس کَر آلہٕ، أمِس موٚزوٗر ذرا۔ تُل أمِس دَپ چاے دام اَتھ تار اَپارِ۔ ہے، ؤنِو کھوژِو۔ چاے دام اَتھ تار، لَگے اَکھ چاے کَپا اَکھ۔ دٔترِ گۄڈٕ آسان، ٹھوک۔ یہِ چھُ شَلَے مۄکلان۔ بیٚہہ، بیٚہہ، بیٚہہ یُکُن، بیٚہہ یُکُن، وَلہ۔ وٕچھ خبر، وٕچھ ٹوٹھے چھی دَپان، آ، کھوٚتُس ہے زیٖروے کھوٚتُس۔ لاگ جلدی، لاگ جلدی۔ 52 چھا یِوان اَتھ؟ 656 دَباو۔ 6 5 6۔ تھوٚپ، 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 تھوٚپ۔ اَتہِ چھو خاص خبر کینٛہہ ٹوٹھو۔ یہِ کیٛاہ خاص خبر؟ اور ہم بات کر رہے ہیں، یاچیکا کرتا ہمارے ساتھ ہیں سید وسیم رضوی۔ وسیم صاحب، یہ کون سی 26 آیتیں ہیں جس کو آپ نے ریموو کرنے کی عرضی لگائی ہے سپریم کورٹ میں؟ گہار۔ دیکھیے، پروفٹ محمد کے بعد پہلے خلیفہ ابو بکر۔ تو تھپھ کر، ہتو، تھپھ کر، ہتو، یا ونان۔ اس کو تھپھ کر، مےٚ ووٚن خبر۔ جاری کیا گیا۔ دوسرے خلیفہ عمر اور تیسرے خلیفہ عثمان دوارا قرآن کو کلیکٹ کر کے اور اس کو جاری کیا گیا ایک کتابی۔ بوز نہ، بوز نہ، چھُنہٕ دِوان۔ قرآن کے اندر امینڈمنٹ میں، قرآن کے اندر کچھ آیتیں ایسی ہیں جو آتنک کو بڑھاوا دیتی ہیں، وائلنس کو، وائلنس ٹیچنگ ہم کہیں اس کو ایک طرح سے، وہ قرآن کے اندر اس طرح کی باتیں ہیں اور بہت اچھی باتیں بھی ہیں جو انسانی۔ تو اللہ کے میسج دو طرح کے نہیں ہو سکتے۔ تو یہ تین جو خلیفہ تھے، انہوں نے طاقت کا استعمال کرتے ہوئے قرآن کے اندر امینڈمنٹ کر کے اس طرح کی آیتوں کو ڈال کر قرآن شریف کو دنیا کے لیے جاری کیا اور اوہ، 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 ہتا یہِ کر بنٛد، یہِ کر بنٛد، لگے مےٚ نا گژھِ برداش۔ تھوڑا ژٕ کیٛازِ شورو؟ کَتھ خبر چھِ ہتا، یہِ چھُکھ نا بوزان، یہِ کیٛاہ چھُ وَنان ژورَس دَلَے؟ یہِ لانٛژٕ ہیوٗ، ژےٚ چھےٚ نا پَیی یہِ کیٛاہ اوس وَنان؟ مےٚ نا چھُ اُردو تَگان سَمجھی نہٕ۔ تہٕ ژٕ وٕچھ، اگر اَسہِ کَرِ ہا لیٚکہٕ، گَرِکٮ۪ن کَرِ ہا، اَسہِ گژھِ ہا برداش۔ یہِ قرآنَس خلاف وَنان۔ ہتا قرآن دَپان چھُ دَلہٕ، دَپان چھُ دَلہٕ سُنٛد دَلہٕ 120 آیتہِ قرآن، نعوذ باللہ، نعوذ باللہ۔ قرآن چہِ 120 آیتہِ چھِ یِم۔ ہتا أمِس پیٚیہِ دَلَس، أمِس پیٚیہِ، ہتا مےٚ تہِ ہتا یَلہٕ تۄہہِ۔ او، بہٕ ہا کَرٕ نا، بہٕ ہا کَرٕ نا۔ او، مےٚ بَڑِ رَگ، او، مےٚ بَڑِ رَگ۔ ہے، ژےٚ کیٛاہ نا بَرٕ رَگ؟ ہے، أمِس ہا ترٛاو چیٖرٕے، أمِس ہا یَلہٕ یِمَن کِلٕے۔ او، یہِ چھُنہٕ أمِس۔ ہتا أمِس گٔے ویشی کَلَس پٮ۪ٹھ، ژےٚ کَتھ کوٚرُتھ بَروسہٕ؟ ہتا ترٛٲیتَن تۄہہِ دٮ۪ماغَس، أمِس گٔے کورِ کوتاہ گٲلۍ۔ ہتا مۄٹھ۔ او، أمِس گٔے زَنان، ہتا أمِس پیٚیو لعنت أمِس بٕتھِس۔ ہتا پیٚو سُہ کَنسَرَن چَوٕنۍ۔ ہتا ژےٚ تہِ پیٚیو کَتھ، ژےٚ مَر وَنان اوس نا یِتھَے پٲٹھۍ، دَپان اوس، نعوذ باللہ، نعوذ باللہ، قرآن چہِ 120 آیتہِ چھِ غلط۔ تہٕ 120 اللہ تعالیٰ ہَن سوٗز قرآن بیٚیہِ سُہ کَرِ حفاظت تٔمِس پانَے۔ مسجد منٛز کران اعلان، مےٚ بَڑِ نہٕ رَگ۔ ٹوٹھا، یہِ چھُ کھوژ، أمۍ سُنٛد کُس مانہِ؟ تُہۍ تُلِو ڈنٛگ۔ اَسہِ چھِ کَرُن۔ ٹوٹھا، أمۍ اوس چوٚمُت مےٚ باسان کیٛاہ تام، ٹوٹھا۔ تُہۍ تُلِو ڈنٛگ، تُہۍ تُلِو مَرژٕے ماران یور۔ اچھا، وۄتھ تیٚلہِ، یہِ ماران یور۔ یہِ ما وٕچھُن، یہِ ما مارُن۔ آرام سان، آرام سان۔ ہے خۄداے، گرس وٲتۍ أمۍ سٕنٛدۍ گِلہٕ۔ واے خۄداے، مگر أمۍ کِتھ پٲٹھۍ کوٚر یہِ راتھ، وۄنۍ أمۍ کِتھ پٲٹھۍ کٔر یہِ جُرَتھ، کیٛاہ کٔر أمۍ؟ تہٕ مےٚ چھُنہٕ قرارٕے، مےٚ چھُنہٕ دِلٕے راتھ پٮ۪ٹھ۔ بہٕ چھُس دَپان، مےٚ گژھِ ہا أتھۍ لَگُن، أمِس ترٛاوٕ ہا بہٕ چھِکمَس چیٖر، دَلَس ہٕنٛدِس دَلَس، ہیہرَس ہٕنٛدِس ہیہرَس۔ أمۍ کِتھ پٲٹھۍ کٔر یہِ جُرَتھ؟ اے خۄداے، اے خۄداے میٛانہِ۔ کیٛاہ کرو؟ اورٕ یورٕ کرُن۔ تو کیٛاہ وَنَے، لَگیومُت یہِ دِلَس چھَم کرٛاے، شِکمَس چھَم کرٛاے۔ راتھ کوٚر أمۍ وسیٖم رِضویَن، چھُنہ روٗدمُت راتھ کیٛاہ تام، نعوذ باللہ، نعوذ باللہ من ذالک، قرآن چہِ 100 آیتہٕ چھِ غلط۔ اَوَے تٔمۍ ڈَلَن ہے ووٚنمُت اوس۔ دَپان، کیٛاہ؟ تۄہہِ وٕچھوا خبر، بوٗزوا کَران؟ اَوا، اَوا۔ چانہِ سۭتۍ کیٛاہ؟ ژٕ چھُکھ کُنُے زوٚن بٔلۍ پان کوٚرُتھ خۄشِک تہِ۔ چانہِ سۭتۍ ژےٚ کیٛاہ اَنی کُنُے زوٚن؟ وٕچھِو، لَگیومُت یہِ، بہٕ ہا وَنہو تۄہہِ اَکھ کَتھ۔ بہٕ ہا چھُس وٕنکٮ۪ن مُسلمان۔ اَہَن۔ ییٚلہِ نہٕ مُسلمانَس دیٖنَس خلاف وَتھِ دَگ، پَتہٕ کَس وَتھِ؟ اَوا، یہِ چھُ پوٚز کَتھ۔ وٕچھِو، یہِ حظ چھُ پوٚز، میٛانہِ سۭتۍ اَنہِ نہٕ، اَکہِ سۭتۍ اَنہِ نہٕ، دۄیو سۭتۍ اَنہِ نہٕ، اَسہِ ترٛیٚیو سۭتۍ اَنہِ نہٕ کینٛہہ۔ اَسہِ حظ چھُ وٕنکٮ۪ن سارنٕے مُسلمانَن روزُن یِکوَٹہٕ، چاہے سُہ سُنی چھا، چاہے سُہ شیعہ چھا، اَسہِ چھُ سارنٕے وٕنکٮ۪ن یِکوَٹَے روزُن۔ کیٛازِ روزُن؟ أمِس ہیہَر سٕنٛدِس ہیہَرَس چھُ سزا دیُن۔ ؤلِو، أسۍ کَرو کٲم، أسۍ کَرو مٔشیٖد پٮ۪ٹھ اعلان۔ أسۍ تُلو تَبرٕ مۄکسہٕ ٹۄنٛگَر، یہِ نیرو، أمِس نیرو، یہِ ژھٕنون مٲرتھٕے۔ ؤلِو میٛانیو گوٚبرو، ؤلِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھِ تۄہہِ آسہِ سون أزیُک ویٖڈیو پسنٛد آمُت۔ پسنٛد یِنہٕ سۭتۍ سۭتۍ کٔرِو سون کشمیٖری بھائی یَتھ چینلہِ چھُ ناو، سۄ کٔرِو سبسکرایب۔ آ، یَتھ ویٖڈیوَس منٛز یِژٕے نصیحت چھِ زِ أمۍ وسیٖم رضویَن چھُ راتھ ووٚنمُت زِ قرآنٕکۍ یہِ 100 آیات چھِ غلط۔ أسۍ چھِ ییٚتہِ کِس گورمٮ۪نٛٹَس وَنان، أمِس خلاف گژھِ سخت سے سخت کاروٲیی کَرٕنۍ۔ ضروٗر۔ اگر نہٕ تُہۍ ہیٚکِو کٔرِتھ، یہِ دِیِو تُہۍ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ سُہ یہِ کٔرِو تُہۍ اَسہِ حوالہٕ۔ أمۍ سُنٛد ماز، أسۍ کھٮ۪مو تُجو بدلہٕ أمۍ سُنٛد ماز۔ ضروٗر، ضروٗر۔ آ، اگر نہٕ تُہۍ أمِس خلاف کاروٲیی کٔرِو، أسۍ سٲری مُسلمان ژھٕنو أمِس، ژھٕنو أسۍ گرٕ نیست نابوٗد ژھٕنون یہِ۔ آ، بیٚیہِ اَمہِ مٔزیٖد چھِ أسۍ پنٛنٮ۪ن مُسلمان بایَن کران اپیٖل، گُزٲرِش کران کہِ تِم روزن یکجاہ۔ أمِس لانٛژَس خلاف گژھِ، أمِس لانٛژَس خلاف گژھِ، أمِس بدبختَس خلاف گژھِ سخت سے سخت کاروٲیی کرٕنۍ۔ سخت سے سخت، اگر أمۍ کٔر وٕنکٮ۪ن، أمۍ دَلہٕ سٕنٛدۍ دَلَن کٔر وٕنکٮ۪ن غلطی، پگاہ کَرن 10، اگر نہٕ أمِس کینٛہہ، أمِس خلاف کانٛہہ ایکشن آو نِنہٕ۔ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، یوٚتام نہٕ یہِ کھارِ ذلیل کرون، سنگسار کرون یَتھ دُنیاہَس پٮ۪ٹھ۔ ضروٗر۔ آ، توٚتام لڑو أسۍ، کرو ہڑتال، یوٚتام نہٕ أمِس خلاف کینٛہہ کاروٲیی گژھِ۔ باقٕے وسلام۔